ٲٹھمہِ دِیو ٹاٹھیو بچو، أسۍ ٲسۍ پران یتھ ریشہِ وارِ ویتستا رٲچھ، یہِ نظم، یۄس دیناتھ نٲدم صٲبن لیٖچھمٕژ چھِ۔ ؤلِو، آز دِمو تۄہہِ أسۍ أمۍ سٕے گۄنہٕ ماتس، یعنی دیناتھ نٲدم صٲبس متعلق کینٛہہ زان، یِم کم ٲسۍ، یِم کتہِ زایہِ، تہٕ یِہنٛزِ زندگی متعلق یِہنٛدۍ کینٛہہ کارنامہٕ۔ تہٕ تُہۍ پھِرِو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 84، تہٕ أسۍ پرو یہِ زان۔ دیناتھ نٲدم زاے شیشیار سرینگر 1916 عیسوی منٛز۔ یہِ عظیٖم شٲعر دیناتھ نٲدم گوٚو تولُد، یِم زایہِ سرینگر کِس شیشیارس اندر 1916 عیسوی اندر۔ تِم ٲسۍ تعلیٖم ہٕنٛدِس محکمس منٛز وۄستاد، پتہٕ بنے سوشل ایجوکیشن محکمٕکۍ ڈائریکٹر۔ ابتدٲئی طور ٲسۍ تِم ایجوکیشن ڈپارٹمنٹس منٛز بھرتی سپدٕمٕتۍ بحیثیت وۄستاد، تہٕ پتہٕ پننہِ قٲبلیت سۭتۍ گٔے تِمن پروموشن تہٕ تِم وٲتۍ سوشل ایجوکیشن محکمہٕ کِس ڈائریکٹر عہدس تامتھ۔ تِم ٲسۍ کٲشرِس ادبس منٛز ترقی پسند تحریک ہٕنٛدیو بٲنی کارو منٛز اکھ۔ ییٚلہِ کٔشیٖرِ منٛز کٲشرِس اندر ترقی پسند تحریک اثر ہیوٚک لوگ ترٛاوُن، تہٕ امہِ کیو ابتدٲئی رہنمو منٛز ٲسۍ اکھ دیناتھ نٲدم صٲب تہِ۔ تِم چھِ اکھ مقبوٗل کٲشِر شٲعر، تِمو چھِ سٮ۪ٹھاہ خۄش یِوٕنۍ بٲتھ لیٖکھمٕتۍ۔ تِم چھِ کٔشیٖرِ منٛز سٮ۪ٹھاہ مقبوٗل تہٕ مشہوٗر شٲعر، مقبوٗل شٲعر، ہر دل عزیز شٲعر۔ تِمو چھِ واریاہ رٕتۍ رٕتۍ بٲتھ لیٖکھمٕتۍ۔ تِمو لیٖکھۍ غزل، نظم، سانیٹ، ڈرامہ تہٕ اوپیرا بیترِ۔ تِمو چھِ غزل، نظم، سانیٹ، ڈرامہ، امہِ علاوٕ بٲتن منٛز لیکھنہٕ آمٕتۍ کینٛہہ نژن پٲتھر تہِ تخلیٖق کٔرمٕتۍ۔ ویتستا چھُ تِہُنٛد مشہوٗر اوپیرا، امِکۍ بٲتھ گٔے سٮ۪ٹھاہ مشہوٗر۔ تہٕ یِہُنٛد اوپیرا یُس مشہوٗر معروٗف چھُ، سُہ چھُ ویتستا۔ امِکۍ سٲری بٲتھ چھِ سٮ۪ٹھاہ مشہوٗر۔ یتھ ریشہِ وارِ ویتستا رٲچھ چھُ امی اوپیرایُک بٲتھ، یُس اَسہِ یہِ پوٚر، یتھ ریشہِ وارِ ویتستا رٲچھ نظم یُس پوٚر، تہٕ یہِ تہِ چھُ امی اوپیرا منٛز اَسہِ یِمو کوٚرمُت تہٕ یتھ اَسہِ سانہِ کٲشرِ کِتابہِ منٛز اوٚنمُت۔ نٲدم سٕنٛدٮ۪ن بٲتن ہٕنٛز شبیہ کٲری تہٕ لفظ ژٲر چھےٚ شاندار۔ چُنانچہ نٲدم صٲبٕنۍ بٲتن منٛز یۄس تتھ شکلہٕ صوٗرت چھِ، بیٚیہِ یِم تتھ لفظ استعمال کرنہٕ آمٕتۍ چھِ، تِم چھِ واریاہ مٲرۍ مٔنٛدۍ تہٕ شاندار۔ شِہِلۍ کُلۍ چھِ تِہنٛز شٲعری ہٕنٛز سۄمبرن، تہٕ یِہنٛز شٲعری سۄمبرن چھِ مشہوٗر، تتھ چھِ ونان شِہِلۍ کُلۍ۔ نٲدم سٕنٛزِ شٲعری منٛز چھُ مِلژارُک تہٕ اکھ أکِس پل زنُک سبق، تہٕ یِہنٛز سٲری شٲعری چھِ دِوان اَسہِ درس مِلژارُک، محبتُک تہٕ اکھ أکِس مدد کرنُک۔ تِمو چھےٚ وِزِ وِزِ کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی بٲومٕژ، تِمو چھِ پننہِ شٲعری منٛز کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی بیان کٔرمٕژ۔ دیناناتھ نٲدم گٔے 1988 عیسوی منٛز سرگواس، تہٕ یہِ عظیٖم شٲعر دیناناتھ نٲدم، یِم درٛاے ییٚمہِ عالمہٕ منٛز 1988 منٛز، پرماتما دِتنکھ سرگس منٛز جاے۔ ٹاٹھیو بچو، أسۍ نہٕ اجازت، پگاہ کرو بیٚیہِ مُلاقات۔ خدا حافظ۔